تُہۍ تہِ کٔرِو پَنُن اِرشاد کینٛہہ، پننہِ کلامہٕ منٛز بوزنٲیِو۔ اِنشاءاللہ، اِنشاءاللہ۔ نَوٮ۪ر چھُ تُہنٛدِس منٛز۔ ماشاءاللہ، یہِ چھُ اکھ کلام حض، یہِ کرٕ بہٕ تُہنٛدِس خدمتس منٛز پیش حضرت۔ ارشاد، ارشاد۔ گوشے گُزیٖن ژاس گرٕ آنگن، مۄکھن کوٚرنس دیوانے، نوٗرِ عینین چھُ مُکھٕ سمن، مۄکھن کوٚرنس دیوانے۔ زبر۔ گیانس دیان در لیل و نہار، نغمہ سرا بلا بولن ہار، واہ واہ۔ شوقہٕ شنگ ألران گوشہٕ وارن، واہ واہ۔ مۄکھن کوٚرنس دیوانے۔ شعر چھُ عرض۔ ارشاد۔ سوزِ پنہاں گوٚو رشہاتِ الہام۔ زبر۔ نوشِ جاں چھُم انعام و اکرام۔ بے شک۔ شری من ہرن دیدن فہمیدن، واہ واہ۔ مۄکھن کوٚرنس دیوانے۔ واہ واہ۔ کنہٕ بوٗزُم ینہٕ شُدھ سنگیت، کھتہِ مستوٗر زونُم جگت پریت۔ زبر۔ سُے ساز شرعن مستحسن، مۄکھن کوٚرنس دیوانے۔ مخزنہِ اسرار گنٛڈ دام درِ دام، راز نو تھٲوزن تش تس بام۔ زبر۔ گۄنچے لبن تہِ لاگ قفلے دہن، نفیس۔ مۄکھن کوٚرنس دیوانے۔ جزاک۔ عالمِ جذب گوم محیط الزہر، دوٚگنیار ترٲوِتھ سپدیوم کُنیر۔ واہ واہ۔ کفر و شرک پیوم یکسانن، واہ واہ۔ مۄکھن کوٚرنس دیوانے۔ واہ واہ۔ بحرِ عشقنہِ گوس گوہر بار، وحدت و شہودس قول و اقرار۔ زبر۔ عشقے شمع زالن پروانن، مۄکھن کوٚرنس دیوانے۔ قراردادِ مقاصد گوم منظور، تمہِ نِش غٲر مطلع شیخ منصور۔ واہ واہ۔ دوٚپنَے من بے ساختن ان، مۄکھن کوٚرنس دیوانے۔ واہ واہ۔ زودرس ڈیوٗٹھُم خۄش اسلوٗب، نگاہِ روٗبروٗ اموٗرِ مطلوٗب، مہتاب منٛدچھان خۄرشیٖدن، واہ واہ۔ مۄکھن کوٚرنس دیوانے۔ یہِ چھُ ٲخری شعر۔ ارشاد۔ مس پیالہٕ دیُتنم زیبا رۄخن، نوٗرِ معرفت پیوم دۄن چشمن۔ واہ واہ۔ علی مستان بحرِ عرفانن، واہ واہ۔ مۄکھن کوٚرنس دیوانے۔ نفیس۔ بیٚیہِ اکہِ لٹہِ کرٕ بہٕ عرض، مس پیالہٕ دیُتنم زیبا رۄخن، واہ واہ۔ نوٗرِ معرفت پیوم دۄن چشمن۔ زبر۔ علی مستان بحرِ عرفانن، مۄکھن کوٚرنس دیوانے۔ جزاک۔ گوشے گُزیٖن ژاس گرٕ آنگن، جزاک اللہ۔ مۄکھن کوٚرنس دیوانے۔ جزاک۔ نوٗرِ عینین چھُ مُکھٕ سمن، مۄکھن کوٚرنس دیوانے۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ جزاک اللہ خیر۔